أهل الحديث يستعملون مع من خالفهم العدل والإنصاف۔ اہل الحدیث سُنٛد طریٖقہٕ گژھِ آسُن، یِہُنٛد منہج گژھِ آسُن، یُس تہِ یِمن مخالفت کرِ، یِم گژھن یور یِنۍ تِمن سۭتۍ عدل سان پیش، بڑٕ انصاف سان پیش، اخلاق سان پیش۔ یہِ گژھِ نہٕ انسان ونُن اینٹ کا جواب، ہے نہ حض، أمۍ حض ووٚنُے فلٲنۍ مولوی صٲبس سٲنِس متعلق، کِہیٖنۍ پرواے چھُ۔ اگر یِم سانٮ۪ن علماہن تہٕ سانٮ۪ن اساتذہ کرامن کوٗت تہِ بُرٕ بل ونن، مےٚ چھُنہٕ باسان تیوٗت ونن یِم، یوٗتاہ وننہٕ آو رسول اللہ صلی اللہ علیہ وسلم۔ ذاتس اگر کانٛہہ بُرٕ بل ونہِ نا اسہِ، کٕہٕنۍ حرج نہٕ۔ سٲنِس عیالس اگر کانٛہہ بُرٕ بل ونہِ نا، کٕہٕنۍ پرواے نہٕ۔ یِم تکلیف چھِ برداشت کٔرمٕتۍ رسول رحمت علیہ الصلوۃ والسلام۔ تِمن آو ساحر تہِ وننہٕ، تِمن آو کاہن تہِ وننہٕ، تِمن آو نعوذ باللہ یہِ وننہٕ کہِ یہِ چھُ رشتہٕ ژٹن وول پیغمبر۔ نعوذ باللہ من غضب اللہ۔ اہل حدیث سُنٛد منہج تہٕ دستور گژھِ آسُن، أمۍ سُنٛد ضٲبطہٕ گژھِ آسُن۔ یُس تہِ یِمن مخالفت کرِ، یِم گژھن نہٕ تٔمِس یورٕ اینٹ کا جواب پتھر سے دِنۍ کینٛہہ، بلکہ العدل والانصاف۔ کروا؟ اَمے عدلہٕ سۭتۍ گٔے واریاہ اشخاص دین اسلامس منٛز دٲخل۔ امِچ بٔڑ مثال چھِ حضرت ثمامہ رضی اللہ تعالیٰ۔ یہِ اوس گورنر اکہِ قومُک۔ ییٚلہِ یہِ صحابہ کرامو یہِ گورنر رٔٹِتھ اوٚن، یہِ کۭژاہ بٔڑ کامیٲبی چھِ۔ مسجد نبویس منٛز آو گنڈنہٕ ثمامہ، یہِ چھُنہٕ وُنہِ اسلامس منٛز دٲخل۔ گوٚو فکری طور، بوقتِ ضروٗرت ہٮ۪کوون أسۍ غٲر تہِ کتھ منٛز ژٲنِتھ؟ ہاں، اتھ چھُنہٕ پٔتۍ کِنۍ کمنٹ آسان لیکھنہٕ کینٛہہ، گۄڈٕ گژھِ دیٖن پرُن۔ ییٚلہِ ثمامہ مسجد منٛز گنڈنہٕ آو، أمِس آو کالہٕ تہِ رسول رحمت علیہ الصلوۃ والسلام، وَن کیٛاہ چھُکھ وَنان؟ دوٚپنَس، مےٚ کیٛاہ چھُ وَنُن؟ إن تنعم تنعم۔ اگرے یَلہٕ ترٛاوَکھ تہٕ ترٛاو، اگر پونٛسہٕ گژھنَے تہٕ پونٛسَے منٛگ، تِم تہِ ہٮ۪کہٕ بہٕ دِتھ۔ دوٚپنَس، مےٚ مُتعلقن کیٛاہ چھِ چٲنۍ راے؟ ثمامس اوس نہٕ وُنہِ ہدایت کوٚرمُت رۄبن کینٛہہ، مگر ییٚمِس وُنہِ رۄب ہدایت کرِ، تٔمِس کرِ نہٕ گمراہ۔ ثمامہن دوٚپ، مےٚ نہ حض چھُنہٕ تیُتھ رویہِ کٕہٕنۍ ناپسند، یوٗتاہ مےٚ تُہُنٛد رویہِ مُبارک چھُ ناپسند، یا رسول اللہ۔ اگر اَسہِ وۄنۍ کانٛہہ بُرٕ بل، یہِ دَپہِ کہِ نہ حض، أمۍ ووٚن نا مےٚ خلاف۔ ییٚتہِ چھِ بعض اوقاتن منٛز علماء آسان ممبرن پٮ۪ٹھ جنگ کران، اور ان کو ہم اہل علم میں نہیں گنواتے ہیں۔ ییٚلہِ رویہِ مُبارکس متعلق یوٗتاہ تیز کلٲمی کرنہٕ آیہِ، دوٚپنَس، اچھا وَن سا، یَتھ شہرَس متعلق کیٛاہ چھُکھ ژٕ وَنان؟ شہر چھُنہٕ عام کینٛہہ، شہر چھُ مدینۃ المنورہ۔ یَتھ سٲرسٕے جماعتَس دِیِن توفیق رب ذوالجلال، تۄہہِ تہِ واتنٲیِن کائناتُک رب، اَسہِ تہِ واتنٲیِن رب کائنات۔ ییٚلہِ دوٚپنَس شہرَس متعلق، دوٚپنَس، مےٚ نہ حض چھُنہٕ تیوٗت شہر کٕہٕنۍ ناپسند، یوٗتاہ مےٚ مدینۃ المنورہ چھُ ناپسند۔ گۄڈٕنیُک اصوٗل، سُہ گوٚو الأصل العام الذي يمشي عليه أهل الحديث هو اتباع الكتاب والحديث الصحيح على فهم السلف الصالح۔ ییٚمہِ جماعتُک منشوٗر تہٕ اصوٗل تہٕ ضٲبطہٕ تہٕ قٲیدٕ چھُ یِہوٚے۔ اکھ چھِ أسۍ اللہ تعالیٰ سٕنٛزِ کِتابہِ ہٕنٛز کران اتباع۔ رۄب سٕنٛز کِتاب کۄس چھِ؟ قرآن مجید۔ ذلك الكتاب لا ريب فيه۔ اتھ چھُ کِتاب ناو، اتھ چھُ قرآن ناو، اتھ چھُ برہان ناو، اتھ چھُ ذکر ناو، اتھ چھُ تنزیل ناو، مختلف ناو چھُ قرآن کریٖمس۔ دوٚیِم، یتھ جماعتس چھُ منہج سُہ اصوٗل، یِم چھِ سُے حدیث مانان یُس کُس آسہِ؟ صحیح آسہِ، یتھ کُن اوٚتام سٲنۍ محترمن اشارٕ کوٚر، صحیح حدیث۔ مگر وۄنۍ اگر اسہِ قرآن و سنت سمجھُن آسہِ، سمجھو کٕہٕنٛدِس طریٖقس پٮ۪ٹھ؟ سلفن ہٕنٛدِس طریٖقس پٮ۪ٹھ۔ یِہوٚے چھُ منہج السلف۔ سلف چھُ مراد صحابہ کرام رضوان اللہ علیہم اجمعین۔ یِم گٔے تِمے اسلاف یِمو پننیو چشمو وُچھ رسول رحمت۔ اسہِ چھُ غٲبس پٮ۪ٹھ ایمان، اسہِ چھُ غٲبس پٮ۪ٹھ ایمان۔ یِم ٲسۍ برونٛٹھ کنٮ۪تھ زانویہِ تلمس تہہ کٔرِتھ آسان رسول رحمت علیہ الصلوۃ والسلام۔ اسلافن ہُنٛد منہج چھُ یی۔ مثال تھٲیزیو یاد، آز آوُس بہٕ کۄلگٲمِس منٛز، مےٚ باسان واریاہہِ کٲلۍ۔ یہِ کیٛاہ چھُ حض یہِ؟ یہِ کیٛاہ چھُ؟ اَتھٕ۔ یَتھ اَتھَس منٛز کٔژ اونٛگجہِ چھِ؟ پانٛژھ۔ کٔژ گنٛڈ چھِ؟ کٔژ گنٛڈ گٔے؟ 15 گنٛڈ۔ یِہوٚے اَتھٕ آو اُستاد تہٕ تٔمۍ بنوو یہِ اَتھٕ حض کلاسَس منٛز بورڈَس پٮ۪ٹھ۔ یہِ اَتھَس منٛز تفصیٖل، سُہ کٔر سٲرٕے اُستادَن ذِکِر کٕمَن بٕتھِ کَنۍ؟ سٹوٗڈنٹن بٕتھِ کَنۍ۔ یَتھ اَتھَس منٛز چھِ پانٛژھ اونٛگجہِ، یَتھ منٛز چھِ 15 گنٛڈ، یَتھ منٛز چھِ ییٖژاہ رَگہٕ پَکان، اَکھ رَگ چھُ یور، بیٛاکھ چھُ یور، یَتھ منٛز چھُ یوٗتاہ خوٗن گژھان سٔرکُلیٹ۔ یہِ سٲرٕے تفصیٖل کٔر اَمہِ اَتھٕچ اُستادَن کٕمَن بٕتھِ کَنۍ؟ گوٚو، اوٚتتھ تام اوس اَمہِ اَتھُک علم اُستادَس نِش، وۄنۍ کٕمَن لٔج پَے؟ سٹوٗڈنٛٹَن۔ یُتھُے چھُٹی ہُنٛد ٹایم ووت، اُستاد تہِ درٛاو تہٕ شاگرد تہِ درٛاے، مگر بورڈ مِٹوو نہٕ کٲنٛسے۔ اَتہِ روٗد یہِ بورڈَس پٮ۪ٹھ اَتھٕ بَنٲوِتھٕے۔ کَمٕے کال گوٚو منٛزٕ، اَتھ کلاسَس منٛز ژاو بیٛاکھ جماعت، بیٚیہِ سٹوٗڈنٛٹ ژاے۔ یِمو وٕچھ اَتھ بورڈَس پٮ۪ٹھ اَتھٕ بَنٲوِتھ۔ وۄنۍ چھِ یِم پانہٕ کران سمجھنٕچ کوٗشِش، اما اُستادَنٕے اَتھٕ بَنوو تہٕ بَنووُن کیٛازِ؟ یِمو کوٚر پننہِ جایہِ اتفاق، شاید چھُ اُستادَن اَتھٕ بَنوومُت بورڈَس پٮ۪ٹھ اَمہِ موٗجوٗب، لٔڑکہٕ چھِ ٲسمٕتۍ کلاسَس منٛز شور کران، أمۍ چھُ اُستادَن یِمَن ووٚنمُت، "ہے، ژھۄپہٕ کٔرِو، نَتہٕ لایو بہٕ ییٚمے اَتھٕ سۭتۍ۔" بہٕ پرٛژھٕ تۄہہِ، یُس یِمو طالبہِ علمو، یہِ دوٚیمو طالبہِ علمو، دوٚیِم جمٲژَن یہِ سمجھ، یِہٕنٛدِ مُطابق چھا سمجھ صحیح کِنہٕ غلط؟ یِہٕنٛدِ مُطابق چھُ صحیح۔ یِہٕنٛدِ مُطابق چھُ صحیح۔ یِمو تہِ کوٚر اجتہاد، یِم ؤتھۍ تہٕ درٛاے۔ بورڈ مِٹوو نہٕ کٲنٛسہِ۔ بیٛاکھ جماعت ژاے، یِمو تہِ وٕچھ بورڈَس پٮ۪ٹھ اَتھٕ بَنٲوِتھ، یِمو کوٚر بیٚکہِ طریٖقہٕ پیش۔ دوٚپُکھ، شاید چھُ اُستاد اوسمُت یِتھ پٲٹھۍ اَتھٕچ کیٛاہ تامَتھ وَنان۔ یہِ تہِ جاے بیٛاکھ ژاے، سٲری چھِ پَنُن پَنُن کران ذِکِر، مگر اگر بہٕ تۄہہِ پرٛژھٕ، اَمہِ اَتھٕچ اَصٕل حقیٖقت کٕمَن نِش؟ ہاں؟ یِم گۄڈٕنِکۍ شاگرد چھِ۔ وٕچھِو وۄنۍ، یُس یہِ اَتھٕ اُستادَن بَنوو نا بورڈَس پٮ۪ٹھ، یہِ چھُ اِسلام۔ ییٚمہِ اِسلامُک گۄڈٕنیُک شارح چھُ رسوٗلِ رحمت صلی اللہ علیہ وسلم۔ یِمن بٕتھِ کَنٮ۪تھ اِسلامٕچ شرح کٔر نا رسوٗلِ رحمت صلی اللہ علیہ وسلم، تِم کٕم چھِ؟ اوٚتامَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ یِمن نِش چھُ مُکمل تہٕ مُفصل تفصیٖل۔ أسۍ چھِ وَنان، اگر تۄہہِ وٕنۍ دیٖن تہٕ اِسلام سمجھُن آسہِ، تیٚلہِ سمجھزیو تِمن شاگردن ہٕنٛدِ مُطابق، یِم شاگرد برونٛٹھ کنٮ۪تھ ٲسۍ رسوٗلِ رحمت صلی اللہ علیہ وسلم۔ اختلاف روزیا؟ وۄنۍ ییٚلہِ کۄکر ناگ چھُ، یۄس ویری ناگ چھُ جہلِم نیران، یُس تتہِ ترٛیش چیٚیہِ، تٔمِس چھُنہٕ کانٛہہ اشکالا روزان کہِ ہے، خبر یتھ ما گوٚو کانٛہہ چیٖز۔ مگر یِم پتہٕ کۄلہٕ درٛایہِ، کۄلگام کیو لگٲوٕس أڑہن منٛز، باقیو ضلعو لگٲو أڑہن منٛز، سٲری چھِ دپان، ہے، گۄڈٕ کٔرِو یتھ پیوٗرِفاے، آب چھا صاف کِنہٕ؟ دیٖن رٹھ تتھ جایہِ، یتھ جایہِ دیٖن درٛاو۔ توے چھُ گۄڈٕنیُک اصوٗل امام احمد بن حنبل رحمۃ اللہ علیہ، أمۍ سٕنٛز کِتاب چھِ اصوٗل السُنہ، یِم تہِ چھِ اتھ منٛز کران ذِکر، دپان، اصوٗل السُنہ عندنا التمسک بما کان علیہ اصحاب رسول اللہ علیہ الصلوۃ والسلام۔ اسہِ چھِ مضبوٗطی سان تھپھ کرٕنۍ تتھ، یتھ پٮ۪ٹھ سٲنۍ اسلاف ٲسۍ، صحابہ کرام رضوان اللہ علیہم اجمعین۔ سانٮ۪ن اسلافن ہُنٛد اصوٗل اوس، منہج سلفُک اصوٗل چھُنہ الرجوع الی الکتاب والسنہ۔ ییٚلہِ تہِ کُنہِ چیٖزس منٛز اختلاف آسہِ، رجوع کتھ کُن؟ کتاب تہٕ سنتس کُن۔ فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ سورُے تنازٕ گژھِ ختم۔ بغیر منافرت، بغیر تعصب کٔرِو تُہۍ دعوت سمجھنٕچ کوٗشِش۔ گۄڈٕنیُک اصوٗل کیٛاہ تھوٚو یاد اَسہِ؟ اکھ، اللہ تعالیٰ سٕنٛزِ کِتابہِ ہٕنٛز پیروی کروا؟ بیٚیہِ رسوٗلِ رحمت علیہ الصلوۃ والسلام سٕنٛدۍ یِم صحیح احادیث آسن، تِم مانو، مانوا؟ مگر ییٚلہِ وۄنۍ یِم دۄنوَے چیٖز سمجھنۍ آسن، سمجھو کٕہٕنٛدِ مُطابق؟ صحابہ کرام رضوان اللہ علیہم اجمعین۔ نمبر، اور یہِ چھُ حق تہِ۔ دپان، لیس کل من انتسب الی اہل الحدیث فہو منہم حتی یمشی علی طریقتہم۔ دپان، ضروٗری چھُنہٕ پرٛٮ۪تھ اکھ یُس پننِس پانس اہل حدیث ونان آسہِ، سُہ کیٛاہ آسہِ اہل حدیث، یوٚتتھ تام نہٕ سُہ اہل الحدیثن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ۔ یُس یہِ نوٚو نوٚو نفر چھُنہ آسان، ییٚمِس أسۍ ونان چھِ بدعتی۔ بدعتی چھُ، بدعتی سُنٛد بدعت چھُ کُنہِ نتہٕ کُنہِ وقتہٕ ظٲہِر گژھان۔ مثلاً وٕنکیٚنس چھِ واریاہ سانٮ۪ن صفن منٛز چھِ تِم بِہِتھ آسان، پھِکِس سۭتۍ پھیُک رلٲیِتھ چھِ تِم بِہِتھ آسان۔ بہٕ کیٛاہ چھُس پننہِ جایہِ سمجھان، یہِ کیٛاہ چھُ؟ اہل الحدیث۔ مگر کُنہِ ساتن چھِ تٔمۍ سٕنٛزِ زیٚوِ تہٕ تٔمۍ سٕنٛدیو جواریو تہٕ اعضاو سۭتۍ سُہ حرکت گژھان، تتہِ چھُ ثٲبت گژھان کہِ اہل حدیث گژھِ نہٕ یہِ آسُن کینٛہہ۔ پننہِ نَیہِ کامہِ سۭتۍ چھُ یہِ واضح کُنہِ نتہٕ کُنہِ جایہِ گژھان۔ لہذا یُس یہِ دوٚیِم اصوٗل چھُ، اہل الحدیث چھُ سُے یُس منہج السلف کِس طریٖقس پٮ۪ٹھ مُکمل پکان آسہِ۔ نتہٕ ونہِ کانٛہہ پننِس پانس، ییٚتہِ ووٚن واریاہو پننِس پانس سلفی، مگر تِم چھِ سلفیتس درٛوت وایان، تِم چھِ سلفیتس موٗل پرٛاٹان، مگر نیٚبرۍ کِنۍ چھِ ناو آسان تِمن بوٚڑ، القابن ہٕنٛز بٲرِش کہِ یِم کٕم گٔے؟ یِم گٔے سلفی۔ اوے چھُ تۄہہِ میانٮ۪ن عزیٖزن سمجھنٕچ کوٗشِش کرٕنۍ، پانہٕ کٔرِو تُہۍ پرنٕچ کوٗشِش۔ مےٚ چھُ اُمید انشاءاللہ کۄلگٲمِس منٛز آسن دروٗس گژھان، گژھان چھا؟ انشاءاللہ دروٗسن ہُنٛد اہتمام چھُ کرُن۔ درسو سۭتۍ پکو أسۍ واریاہ برونٛٹھ، تِکیازِ تبلیغ چھُ وٕنکیٚنَس جماعتس ریٖڑھ کی ہڈی، تبلیغ چھُ بڑٕ اہم۔ مگر یِم زن یہِ نٔے نٔے پوے چھِنہ سٲنۍ، یِم سفید ریش وٲلۍ بُزرگ، یِمو چھِ محنت کٔرمٕژ، یِمو چھُ تۄہہِ وٕنکیٚنَس پنُن منہج واضح کوٚرمُت۔ یتھ منہجس محٲفظ تہٕ حفاظت کرنہٕ خٲطرٕ چھُ یِمن سانٮ۪ن عزیزن کھڑا گژھُن۔ گژھوا انشاءاللہ؟ ییٚتہِ وٕچھِو تُہۍ، تۄہہِ آسہِ أکِس امام سُنٛد ناو بوٗزمُت، شیخ الاسلام ابن تیمیہ سُنٛد خاص شاگرد، تٔمِس کیٛاہ اوس ناو؟ ابن القیم رحمۃ اللہ علیہ۔ ییٚمِس سۭتۍ اللہ تعالیٰ خٲر یژھِ، تٔمۍ سٕے چھُ دیٖنُک سمجھ کران عطا۔ من یرد اللہ بہ خیرا یفقہہ فی الدین۔ شیخ الاسلام ابن القیم درٛاو حجس۔ أمۍ سٕنٛز چھِ مشہوٗر کِتاب اکھ، یتھ ناو چھُ زاد المعاد۔ ییٚتہِ چھِ کٲشِرۍ لُکھ اگر وۄتھن نہ، یا باقٕے ایشیاہٕکۍ، یِمن آسہِ حجس گژھُن، یِم چھِ گۄڈٕ آسان رٮ۪تس ونان، ہے، پریشر کُکر اوٚنا اَسہِ، ہے، اَسہِ چھا توٚمُل برابر، مسالہٕ تھووا برابر۔ شیخ الاسلام ابن القیم رحمۃ اللہ علیہ یُتھُے سُہ حجس درٛاو، تٔمِس حجس منٛز یتھ یتھ جایہِ تٔمِس موقعہٕ میوٗل، سُہ اوس تتھ تتھ جایہِ زاد المعادس اکھ اکھ پیج لیکھان۔ یُتھُے شیخ الاسلامن حج مۄکلو، حج پتن آو شیخ الاسلام واپس، أمۍ ٲس ژورن جلدن منٛز کتاب لیچھمٕژ، یتھ ناو چھُ زاد المعاد۔ کٔژن جلدن منٛز؟ ژورن جلدن منٛز۔ أسۍ روزو نہ حظ، أسۍ حظ چھِ یِتھ پٲٹھۍ، جمعہ دۄہ تہِ بیٚہمو یِتھ پٲٹھۍ، یُس اورٕ واز پرِ، أسۍ حظ چھِ یِتھ پٲٹھۍ۔ پانہٕ کرو نہٕ أسۍ پنٕنۍ اصوٗل تہٕ پنٕنۍ منہج سمجھنٕچ کوٗشش۔ چیلنجز چھِ کٲفی، فتن چھِ کٲفی۔ ییٚتہِ درٛاو فتنہٕ اکھ، تِمو کوٚر، دوٚپُکھ، یۄس زن رجمٕچ آیت چھِنہ قرآنِ کریٖمس منٛز، دوٚپُکھ، یہِ چھُنہٕ قرآن کینٛہہ۔ نعوذ باللہ من غضب اللہ۔ پردٕ، یتھ أسۍ ونان چھِ کورٮ۪ن کیٛاہ کرُن؟ حجاب۔ دوٚپُکھ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ دوٚپُکھ، یہِ چھُنہٕ ضروٗری۔ موسیقی، تُہۍ چھِوا حلال تتھ ونان کِنہٕ حرام؟ حرام۔ دوٚپُن، نہ، یہِ چھُنہٕ حرام کینٛہہ۔ مگر ییٚلہِ بہٕ دٔچھِنۍ کھووُر چھُس نظر تراوان، تٔمِس سۭتۍ پکن وٲلۍ وۄپر نہٕ کینٛہہ، ہمارے ہی بندے۔ یہِ چھُ بوٚڑ بارٕ وجہ، أسۍ چھِنہٕ علمِ دیٖنس کُن رٲغب کینٛہہ۔ دروسن ہُنٛد اہتمام چھُ بڑٕ لٲزم۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ لہذا یُس ترٛیٚیِم اصوٗل چھُ اہل الحدیثن ہُنٛد، سُہ گژھِ آسُن تۄہہِ منٛز طریٖقہٕ تہِ انشاءاللہ۔ اہل الحدیث یستعملون مع من خالفهم العدل والانصاف۔ اہل الحدیث سُنٛد طریٖقہٕ گژھِ آسُن، یِہُنٛد منہج گژھِ آسُن، یُس تہِ یِمن مخالفت کرِ، یِم گژھن یور یِنۍ تِمن سۭتۍ عدل سان پیش، بڑٕ انصاف سان پیش، اخلاق سان پیش۔ یہِ گژھِ نہٕ انسان ونُن اینٹ کا جواب، ہے نہ حظ، أمۍ حظ ووٚنُے فلٲنۍ مولوی صٲبس سٲنِس متعلق، کِہیٖنۍ پرواے چھُ۔ اگر یِم سانٮ۪ن علماہن تہٕ سانٮ۪ن اساتذہ کرامن کوٗت تہِ بُرٕ بل ونن، مےٚ چھُنہٕ باسان تیوٗت ونن یِم، یوٗتاہ وننہٕ آو رسول اللہ صلی اللہ علیہ وسلم۔ ذاتس اگر کانٛہہ بُرٕ بل ونہِ نا اَسہِ، کٕہٕنۍ حرج نہٕ۔ سٲنِس عیالس اگر کانٛہہ بُرٕ بل ونہِ نا، کٕہٕنۍ پرواے نہٕ۔ یِم تکلیف چھِ برداشت کٔرمٕتۍ رسول رحمت علیہ الصلوۃ والسلام۔ تِمن آو ساحر تہِ وننہٕ، تِمن آو کاہن تہِ وننہٕ، تِمن آو نعوذ باللہ یہِ وننہٕ کہِ یہِ چھُ رشتہٕ ژٹن وول پیغمبر۔ نعوذ باللہ من غضب اللہ۔ اہل حدیث سُنٛد منہج تہٕ دستور گژھِ آسُن، أمۍ سُنٛد ضٲبطہٕ گژھِ آسُن۔ یُس تہِ یِمن مخالفت کرِ، یِم گژھن نہٕ تٔمِس یورٕ اینٹ کا جواب پتھر سے دِنۍ کینٛہہ، بلکہِ العدل والانصاف۔ کروا؟ اَمے عدلہٕ سۭتۍ گٔے واریاہ اشخاص دینِ اسلامس منٛز دٲخل۔ امِچ بٔڑ مثال چھِ حضرت ثمامہ رضی اللہ تعالیٰ۔ یہِ اوس گورنر اکہِ قومُک۔ ییٚلہِ یہِ صحابہ کرامو یہِ گورنر رٔٹِتھ اوٚن، یہِ کۭژاہ بٔڑ کامیٲبی چھِ۔ مسجد نبویس منٛز آو گنٛڈنہٕ ثمامہ، یہِ چھُنہٕ وُنہِ اسلامس منٛز دٲخل۔ گوٚو فکری طور، بوقتِ ضروٗرت ہٮ۪کوون أسۍ غٲر تہِ کتھ منٛز ژٲنِتھ؟ ہاں، اتھ چھُنہٕ پٔتۍ کِنۍ کمنٹ آسان لیکھنہِ کینٛہہ، گۄڈٕ گژھِ دیٖن پرُن۔ ییٚلہِ ثمامہ مسجد منٛز گنٛڈنہٕ آو، أمِس آو کالہٕ تہِ رسول رحمت علیہ الصلوۃ والسلام، وَن کیٛاہ چھُکھ وَنان؟ دوٚپنَس، مےٚ کیٛاہ چھُ وَنُن؟ ان تنعم تنعم۔ اگرے یَلہٕ ترٛاوَکھ تہٕ ترٛاو، اگر پونٛسہٕ گژھنَے تہٕ پونٛسَے منٛگ، تِم تہِ ہٮ۪کہٕ بہٕ دِتھ۔ دوٚپنَس، مےٚ مُتعلق کیٛاہ چھِ چٲنۍ راے؟ ثمامس اوس نہٕ وُنہِ ہدایت کوٚرمُت رۄبن کینٛہہ، مگر ییٚمِس وُنہِ رۄب ہدایت کرِ، تٔمِس کرِ نہٕ گمراہ۔ ثمامہن دوٚپ، مےٚ نہ حظ چھُنہٕ تیُتھ رویہِ کٕہٕنۍ ناپسند، یوٗتاہ مےٚ تُہُنٛد رویہِ مُبارک چھُ ناپسند، یا رسول اللہ۔ اگر اَسہِ وۄنۍ کانٛہہ بُرٕ بل، یہِ دَپہِ کہِ نہ حظ، أمۍ ووٚن نا مےٚ خلاف۔ ییٚتہِ چھِ بعض اوقاتن منٛز علماء آسان ممبرن پٮ۪ٹھ جنگ کران، اور ان کو ہم اہل علم میں نہیں گنواتے ہیں۔ ییٚلہِ رویہِ مُبارکس متعلق یوٗتاہ تیز کلٲمی کرنہٕ آیہِ، دوٚپنَس، اچھا وَن سا، یَتھ شہرَس متعلق کیٛاہ چھُکھ ژٕ وَنان؟ شہر چھُنہٕ عام کینٛہہ، شہر چھُ مدینۃ المنورہ۔ یَتھ سٲرسٕے جماعتَس دِیِن توفیق رب ذوالجلال، تۄہہِ تہِ واتنٲیِن کائناتُک رب، اَسہِ تہِ واتنٲیِن رب کائنات۔ ییٚلہِ دوٚپنَس شہرَس متعلق، دوٚپنَس، مےٚ نہ حظ چھُنہٕ تیوٗت شہر کٕہٕنۍ ناپسنٛد، یوٗتاہ مےٚ مدینۃ المنورہ چھُ ناپسنٛد۔ زٕ ترٛےٚ دۄہ گٔے، صحابہ کرامن ووٚنُکھ، کھٮ۪ن چٮ۪ن دیٖزیوس برابر، یُتھ نہٕ زیادٕ عذاب کٔرِوس۔ یُتھُے ترٛیٚیمہِ دۄہ آیہِ رسول رحمت علیہ الصلوۃ والسلام، یہِ چھِنہ بٔڑ کامیٲبی صحابہ کرامن ہٕنٛز۔ دوٚپنکھ، ہے، ترٛٲیوُن حظ یَلہٕ۔ دوٚپنَس، ثمامہ، وۄتھ سا نیر، ژٕ گوٚوُکھ وٕنۍ آزاد۔ اخلاق، عدل، انصاف۔ ییٚلہِ ثمامہ مسجد نبوی نٮ۪بر پکان چھُ، ذہنس منٛز چھُ یی سونٛچان، ہے، مےٚ أمِس یوٗتاہ بُرٕ بَلہٕ ووٚن، ہے، مےٚ أمِس سۭتۍ ییٖژاہ زیادتی کٔر، یِمو کوٗتاہ رُژر کوٚر مےٚ پیش۔ وُنۍ چھِ مسجد غمامس نزدیٖک، اپٲرۍ ٲسۍ کھٔزرٕ باغ، واپس چھُ پنٕنۍ قدم پھیران حضرت ثمامہ بن اثال رضی اللہ تعالیٰ عنہ۔ وضو، غسل وغیرہ کٔرِتھ یُتھُے نزدیٖک ووت نا مسجد نبویس، أنٛدرٕ کنی پیٚیہِ نظر رسول رحمت علیہ الصلوۃ والسلامن۔ ثمامہ چھُ واپس پکان، أمۍ دِژ أمِس أنٛدرٕ کنی ناد، دوٚپنس، ثمامہ، واپس کیٛازِ؟ مےٚ ژٕ آزاد کوٚرمکھ، نیر، کِہیٖنۍ پرواے چھُنہٕ۔ ییٚلہِ برونٛٹھ کُن ثمامہ آو، ثمامہ سٕنٛدِ زیٚوِ پٮ۪ٹھ چھُنہٕ کِہیٖنۍ، بس چھُ کلمہ اشہد ان لا الہ الا اللہ و اشہد انک رسول اللہ۔ بہٕ چھُس گوٲہی دِوان، کٕہٕنۍ تہِ چھُنہٕ معبوٗدِ برحق سوائے اللہ جل وعلا۔ بہٕ چھُس گوٲہی دِوان، بے شک حظ چھُو تُہۍ اللہ تعالیٰ سٕنٛدۍ رسول۔ اگر ثمامہ اسلامس منٛز دٲخل گوٚو، کَمہِ وجہ سۭتۍ؟ اکھ عدل تہٕ بیٚیہِ انصاف، اخلاق تہٕ کردار۔ تھاوا یہِ اصوٗل پنُن یاد؟ انشاءاللہ۔ انسان گژھِ نہٕ جذبٲتۍ بنُن کینٛہہ، انسان گژھِ نہٕ بیٚیِس مکتبہ فکرِس بُرٕ بَلہٕ ونُن کینٛہہ۔ تِم چھِ سٲنۍ بٲے، ہدایت کٔرِن سارنٕے ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ نمبر 4، اور یہِ چھُ ممکن، دوٚپُن، الاختلاف یقع بین اہل الحدیث۔ دوٚپُن، اہل حدیثن درمیان تہِ ہیٚکہِ کُنہِ ساتن پانہٕ ؤنۍ کیٛاہ گٔژھِتھ؟ اختلاف۔ گژھان چھا کِنہٕ نہٕ؟ گژھان چھا؟ مگر یُس یِہُنٛد یہِ اختلاف، ولا یفرق بینہم، یہِ اختلاف چھُنہٕ یِمن افتراق کران۔ اختلاف چھُ، ہیٚکہِ کُنہِ ساتہٕ ٲسِتھ، ہے، ٹایم تھاوس 5 منٹ کمٕے، بیٛاکھ وَنہِ، نہ حظ، ٹایم تھاوس 5 منٹ۔ مگر یُس ونان چھُ 5 منٹ وال، تٔمۍ سٕنٛز دعوت تہِ چھِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ یُس ونان 5 منٹ کھالوس، تٔمۍ سٕنٛز دعوت تہِ چھِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ گویا اگر اہل حدیثن درمیان کُنہِ ساتن گژھِ تہِ پانہٕ ؤنۍ اختلاف، مگر الگ الگ چھِنہٕ یِم گژھن وٲلۍ دعوتس منٛز کینٛہہ۔ رب چھُ فرماوان، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔" یاد تھاوا؟ یاد تھاوا انشاءاللہ؟ اللہ تعالیٰ کٔرِن اَسہِ اتحاد و اتفاق عطا، رب کٔرِن اَسہِ پانہٕ ؤنۍ بھایی چارہ عطا، بیٚیہِ دِیِن اَسہِ اکھ أکۍ سُنٛد احترام کرنُک توفیق۔ ییٚتہِ چھِ کِتاب اکھ علامہ المقبلی سٕنٛز، اَتھ کِتاب چھُ ناو العلم الشامخ فی ایثار الحق علی الآباء والمشائخ۔ یہِ چھُ اَتھ کِتابہِ منٛز علامہ المقبلی لیکھان، دَپان، یِم زَن فرقہ ناجیہ صحابہ کرام، تِمن منٛز تہِ گوٚو نا اَکہِ ساتن، واریاہ لٹٮ۪ن گوٚو صحابہ کرامن تہِ پانہٕ ؤنۍ کیٛاہ؟ اختلاف۔ مگر تِہُنٛد اختلاف اوس نہٕ تِمن الگ الگ کران کینٛہہ۔ اکھ اوس پتہٕ الگ ونڈٕ بناوان، بیٛاکھ اوس الگ ونڈٕ بناوان، یہِ اوس پنٕنۍ دعوت پکناوان، یہِ اوس پنٕنۍ دعوت پکناوان۔ نہ، صحابہ کرامن ہٕنٛز دعوت ٲس کُنی۔ اگر ژٕ کُنہِ مسلس منٛز صحابہ کرامو پانہٕ ؤنۍ کیٛاہ کوٚر؟ اختلاف۔ یہِ چھُ ممکن، یہِ چھُ ممکن، اَسہِ ہیٚکہِ پانہٕ ؤنۍ کُنہِ ساتن اختلاف گٔژھِتھ، مگر الگ الگ گژھو نہٕ أسۍ گژھُن کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ مضبوٗطی پانہٕ ؤنۍ۔ نمبر یہِ حظ 5، سُہ گوٚو القول الخطأ مردود۔ غلط کتھ یۄس تہِ آسہِ، سُہ مٲنِوا تُہۍ؟ ہاں؟ اہل الحدیثن ہُنٛد طریٖقہٕ گژھِ آسُن، یۄس غلط کتھ آسہِ، سُہ مانو نہٕ کینٛہہ۔ وَإِنْ كَانَ قَائِلُهُ مِنْ أَهْلِ الْحَدِيثِ، اگر سُہ غلط کتھ کرن وول کُس آسہِ؟ اہل حدیث تہِ آسہِ، أسۍ گژھو نہٕ سُہ کتھ مانٕنۍ کینٛہہ۔ ییٚتہِ وَنہِ کانٛہہ، نہ حظ، وۄنۍ ووٚن نہ حظ ییٚمۍ مولوی صٲبن یہِ، تَوَے چھُس بہٕ مانان، تَوَے چھُس بہٕ مانان، أمۍ مولوی صٲبن ووٚن۔ سٲنۍ دعوت چھِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ اَتھ دعوتس سۭتۍ موافق ٲسی، کٔرۍ زِ علی العین والراس، کٲشِر پٲٹھۍ گوٚو تالہِ پٮ۪ٹھ۔ امام شافعی چھُ فرماوان رحمہ اللہ، دَپان، اگر میون قول کُنہِ ساتن تُہۍ وٕچھِو قرآن و سنتس مخالف، قرآن و سنت رٔٹۍزیو، میون قول ترٛٲیزیو۔ اگر چھُ امام شافعی پتہٕ صٲب کُس تہِ آسہِ، اگر امام آسہِ، اگر زیُٹھ آسہِ، خطیب آسہِ، وٲعظ آسہِ، مقرر آسہِ، مدرس آسہِ، اگر اہل حدیث آسہِ، پتہٕ ونِن کانٛہہ کتھ غلط، مٲنِوا کِنہٕ ترٛٲیِو؟ شاباش۔ سُہ چھُ ترٛاوٕنۍ، سُہ چھُ ترٛاوٕنۍ۔ اگر چھُ ونن وول پتہٕ زُبیر صٲب آسہِ، ارشاد صٲب آسہِ، بیٚیہِ کانٛہہ مولوی صٲب آسہِ، گُلزار صٲب آسہِ، غلط کتھ چھِ غلط۔ یہِ ترِ تیٚلہِ فِکرِ، ییٚلہِ أسۍ اُستادن سۭتۍ وابستہٕ روزو۔ نمبر 6، دپان اہل الحدیث یعملون بجمیع مسائل الدین ویتمسکون بها۔ اہل الحدیث چھِ دیٖن کِس أکِس أکِس مسلس پٮ۪ٹھ نظر تھاون وول تہٕ بیٚیہِ عمل کرن وول۔ یہِ چھُنہٕ کینٛہہ کہِ گوٗج کھٮ۪کھ تہٕ دِل ژھٕنکھ۔ نہ، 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 دیٖن چھُنہٕ یہِ مانان کینٛہہ۔ دیٖن یُتھُے آسہِ، سُہ چھُ یہِ دِل تہِ مانُن، سُہ چھُ گوٗج تہِ مانُن۔ سُہ چھُ گوٗج تہِ مانٕنۍ۔ اَوَے چھُ قاضی عیاض صٲب، أمۍ سٕنٛز کِتاب چھِ ترتیب المدارک، یہِ چھُ اَتھ کِتابہِ منٛز لیکھان، دَپان، اَکھ شخص آو، أمۍ کوٚر سوال امام مالک رحمۃ اللہ علیہ۔ امام مالک اوس وۄستاد امام شافعی صٲبس رحمہ اللہ۔ اتٮ۪تھ پیٚیہِ مےٚ أمۍ سٕنٛز یہِ اکھ کتھ یاد۔ امام مالک صٲبن وُچھ اکہِ ساتن امام شافعی رحمہ اللہ، دوٚپنس، "اراک فی وجہک نور۔" دوٚپنس، "اے امام شافعی، مےٚ چھُ چٲنِس بٕتھِس منٛز کیٛاہ یِوان اَتھِ؟" ییٚتہِ چھِنہٕ أسۍ کٲنٛسہِ، ییٚمِس ریش چھِ آسان بڑٕ شوٗب دار، کٲنٛسہِ چھُ آسان بڑٕ سفید ریش، کٲنٛسہِ چھُ آسان زیوٗٹھ ریش۔ پتہٕ چھِ کٲشِر پٲٹھۍ أسۍ دپان، أمِس چھُ بٕتھِس کیٛاہ پشپان؟ أمِس چھُ نوٗر پشپان۔ امام مالک صٲب چھُ ونان، "اراک فی وجہک نور"، مےٚ چھُ چٲنِس بٕتھِس منٛز نوٗر یِوان اَتھِ۔ "فلا تطفئه بالمعصیة"، یُتھ نہٕ نوٗر ژھٮ۪وراوُکھ ژٕ گُناہو سۭتۍ تہٕ نافرمٲنی سۭتۍ۔ یِہوٚے امام مالک فرماوان، دپان، سوال کوٚر مےٚ اکہِ ساتن أکۍ شخصن، تُہۍ تہِ چھِو نا کُنہِ ساتن مولوی صٲبس سوال کران، تہٕ تۄہہِ تہِ چھُنہٕ ٹایما کانٛہہ۔ کیٛاہ پرٛژھنس؟ ہاں؟ یہِ مولوی صٲبٕنۍ زندگی تہِ گٔے وۄنۍ فوننٕے پٮ۪ٹھ۔ شامس چھُ وۄنۍ گرِکۍ تہِ ونان، دپان، تُہۍ یِتھ پٲٹھۍ دۄہس اوٗر چھُو آسان، شامس تہِ گژھِ اوٗرۍ بِہُن، تِکیازِ شامس بیٚہہِ انسان گرِکٮ۪ن سۭتۍ۔ وۄنۍ آسان تِم سوال سانٮ۪ن عزیٖزن ہٕنٛدۍ، تِم چھِنہٕ سوال آسان ییٚمہِ سۭتۍ مولوی صٲبس تہِ فٲیدٕ میلہِ ہا، سوال کرن وٲلِس فٲیدٕ میلہِ ہا۔ مولوی صٲبس پرٛژھِ کانٛہہ سوال، مولوی صٲب 11:30 تُلٮ۪س نِندرِ، دَپٮ۪س، "مولوی صٲب، مےٚ حظ چھُ سوال۔" یُتھُے وۄنۍ مولوی صٲب وَنٮ۪س، "وَن سا گوٚبرا، کیٛاہ سوال چھُ؟" دَپان چھُس، "مےٚ چھِنہٕ نِندرٕے یِوان۔" اَتھ کیٛاہ کَرِ أمِس مولوی صٲب؟ اَہن حظ، کۄلگامیُک وَنہِ گاندربل کِس، "مےٚ چھِنہٕ نِندرٕے یِوان۔" سُہ کیٛاہ کَرِ رٲژ ہِنٛز 11:30؟ "ژےٚ چھِنہٕ نِندرٕے یِوان۔" یہ کون سا کوسچن ہے؟ یہ چھِ بنی اسرائیلٕکۍ سوال تُہۍ کَران۔ اور بعض اوقاتن چھِ وَنان، دَپان، "اَسہِ ؤنِو حظ تُہۍ مولوی صٲب، یہِ آدم علیہ السلامس کٔمۍ کوٚر نکاح؟ اَسہِ کیٛاہ کَرُن تَتہِ؟ اَسہِ کُس فٲیدٕ یی اَمہِ سۭتۍ؟ سانہِ جنتُک تہٕ جہنمُک فٲصلہٕ کَتہِ گژھِ اَمہِ سۭتۍ؟ آدم علیہ السلامس کٔمۍ کوٚر نکاح؟" بیٛاکھ وَنہِ، نوح علیہ السلامن یۄس ناو بنٲو، تَتھ کۭتیٛاہ کِلۍ ٲسۍ حٲضِر؟ اہن حظ، سُہ کَتہِ چھُ اِنسانَس پَے؟ بَڑٕ عجیٖب معاملات چھِ بعض اوقاتن منٛز کُنہِ جایہِ گژھان، یِم چیٖز چھِنہٕ کَرٕنۍ کینٛہہ۔ ییٚتہِ اوس شیخ صالح عثیمین رحمہ اللہ، تٔمِس اوس عادت، سُہ اوس کھٮ۪وان فی رٮ۪تہٕ، رٮ۪تُک پٔتِم دۄہ، سُہ اوس پننٮ۪ن شاگردن سۭتۍ ڈِنر کران۔ کٕمن سۭتۍ؟ شاگردن سۭتۍ۔ تِکیازِ اُستادس تہٕ شاگردس اوس زبردست ربط پانہٕ ؤنۍ۔ وۄنۍ ٲسۍ سٲری آسان شیخ صالح عثیمین صٲبس پتہٕ پتہٕ پکان، باقی دۄہن، "ہے شیخ صٲب، سوال، سوال، سوال۔" یُتھُے وۄنۍ شیخ صٲب وۄنۍ أتھۍ مجمسٕے منٛز چھُ، بتہٕ چھُ سٔرو گژھان، شیخ صالح عثیمین تہِ چھُ أتی، شاگردس باسیٛاو یِہوے چھُ مےٚ موقعہٕ کیٛاہ کرنس؟ سوال کرنس۔ کُنہِ ساتہٕ اوس اُستاد پننٮ۪ن بچن تہٕ شاگردن سۭتۍ مزاحیہ انداز تہِ اختیار کران۔ أمِس چھُ یہِ شاگرد ونان، "شیخ، مےٚ ؤنۍ تو، ابلیس سٕنٛزِ زنانہِ کیٛاہ اوس ناو؟ ہاں؟ ابلیس سٕنٛز خاندارنہِ کیٛاہ اوس ناو؟" شیخ صالح عثیمین گژھِ وَنُن، "ہے، مےٚ چھُنہٕ پتہ۔" شیخ صالح عثیمین ووٚن، دوٚپنَس، "ہے، بہٕ اوسُے نہٕ تٔمۍ سٕنٛدِس خاندرَس منٛز گوٚمُت کینٛہہ۔" ییٚتہِ چھُ امام مالک رحمہ اللہ، أمِس یُتھُے أکۍ شخصن سوال کوٚر، أمِس ووٚن امام مالک صٲبن، دوٚپنَس، "لا ادری، مےٚ نہ حظ چھُنہٕ پتہ کینٛہہ۔" یہِ چھُنہ جواب؟ یہِ چھُنہ جواب؟ مےٚ چھُنہٕ پَیی۔ ییٚتہِ چھُ عجیٖب معاملہٕ۔ اگر تُہۍ کٲنٛسہِ مولوی صٲبَس سوال کٔرِو، مےٚ چھُنہٕ باسان کانٛہہ مولوی صٲب چھُ وَنان، "ہے، مےٚ نہ حظ چھُنہٕ پَے کینٛہہ، بہٕ کَرٕ معلوٗم، اَمہِ پَتہٕ دِمَے بہٕ جواب۔" وۄنۍ اگرے کٲنٛسہِ مولوی صٲبَس ممبرَس پٮ۪ٹھ سوال پرٛژھُکھ، پَتہٕ زَن درٛاو نہٕ أمِس، یہِ مولوی صٲب چھُ پننہِ جایہِ یی سمجھان، ہے، اگر نہٕ مےٚ سوالَس جواب دیُت، ہے، کۄلگامیُک وَنَن أمِس نے کُنِچ پَیی چھِنہٕ، أسۍ اَنون بیٚیہِ جُمعہ بدل۔ چھُنہ؟ أسۍ اَنون بیٚیہِ جُمعہ بیٛاکھ۔ یہِ چھُ یَتھ بالَس أمِس مُقتدیَس کھالان، یَتھ بالَس چھُس والان۔ پَتہٕ چھُ مُقتدی تہِ دَپان، مے سوال پرٛژھیو، تٔمِس چھُ سوال تہِ مٔشتٕے گژھان۔ یہِ چھُ مولوی، یہِ چھُ مولوی۔ ییٚلہِ امام مالک صٲبَن سوالَس جواب دیُت، دوٚپنَس، مےٚ چھُنہٕ سوالُک جواب پَے، سوالُک جواب چھُنہٕ مےٚ پَے کینٛہہ۔ أمِس چھُ یہِ سوال کرن وول ونان، دپان چھُ، شیخ، انہا مسألة خفیفة سہلة۔ یُس مےٚ تۄہہِ یہِ سوال پرُژھ، یہِ حظ چھُ لۄکُٹ مسلہٕ، شیخ۔ امام صٲب، یہِ حظ چھُ لۄکُٹ سوال، سہل سوال چھُ۔ ژٕ وَن تہٕ مےٚ اَمہِ سوالُک جواب، بہٕ وَنہٕ ہا پننِس زِٹھِس، تاکہِ سُہ گژھِ ہے اَمہِ جواب نِش وٲقف۔ یُتھُے امام مالک صٲبُن أمۍ سُنٛد یہِ آرگیو اورٕ وُچھ، یہِ چھُ لۄکُٹ سوال، فغضب مالک، امام مالک صٲبس کھوٚت شرارت۔ دوٚپنَس، وقال مسألة خفیفة سہلة، ژےٚ چھُے باسان دیٖنس متعلق کرکھ ژٕ سوال، پتہٕ دپکھ یہِ چھُ سہل سوال، یہِ چھُ آسان سوال۔ رۄب چھُ فرماوان، دپان، یہِ چھُ امام مالک فرماوان، دپان، "لیس فی العلم شیء خفیف"۔ علمِ شرعیس منٛز چھُنہٕ کٕہٕنۍ چیٖز لۄکُٹ تہٕ کٕہٕنۍ چیٖز چھُنہٕ سہل۔ ییٚلہِ ژٕ دیٖنی علمس پٮ۪ٹھ کتھ کرکھ، أمِس سلفی منہجس سۭتۍ وابستہٕ روزن وٲلِس شخصس گژھِ پاے آسُن، دیٖنُک لۄکُٹ چھا لۄکُٹ مسلہٕ ٲسِن، سُہ تہِ چھُ واریاہ بوٚڑ مسلہٕ۔ دوٚپنس، رۄب چھُ فرماوان، "انا سنلقی علیک قولا ثقیلا"۔ وۄنۍ کتہِ چھُ یہِ لۄکُٹ مسلہٕ؟ یتھ قرآنِ کریمس رۄبن ووٚن، "انا سنلقی علیک قولا ثقیلا"۔ لہذا اہلِ حدیث سُنٛد منہج گژھِ آسُن، سوال ییٚمہِ ساتن تُہۍ پرٛژھِو، سوال گژھِ پرٛژھُن علماہن، جواب آسہِ عٲلمس پاے تہٕ دی سُہ جواب۔ اگر نہٕ جواب آسہِ پاے، أمِس عٲلمس تہِ پزِ ونُن، مےٚ نہ حض چھُنہٕ وٕنکیٚنس امیُک جواب معلوٗم کینٛہہ، بہٕ کرٕ معلوٗم اور امہِ پتن دِمہٕ بہٕ جواب۔ اور پتہٕ گٔژھِو تُہۍ تہِ أمِس، یہِ چھُ آداب المفتی والمستفتی، مفتیَس کیُتھ ادب گژھِ آسُن تہٕ مستفتیَس کیُتھ ادب گژھِ آسُن، یہِ چھُ بدل موضوع۔ مگر تۄہہِ تمامن ہُنٛد یہِ منہج گژھِ آسُن کہِ تُہۍ گٔژھِو نہٕ دیٖنس متعلق لۄکُٹ سے لۄکُٹ مسلہٕ سُہ سہل زانٕنۍ، یہِ تہِ گژھِ واریاہ بوٚڑ مسلہٕ زانُن۔ اللہ تعالیٰ کٔرِن مُسلمانن کامیٲبی۔ نمبر کٔژِم چھُ؟ نمبر 7۔ دوٚپُن، الاحکام الشرعیہ تؤخذ من الحدیث الصحیح۔ شرعی احکام ییٚلہِ تہِ تُہۍ رٔٹِو، تَتھ گژھِ وٕچھُن دلیٖل یورٕ، حدیث چھا صحیح کِنہٕ حدیث چھُ ضعیف۔ ییٚلہِ صحیح حدیث آسہِ، تیٚلہِ گژھن شرعی احکام رَٹٕنۍ۔ ولا يجوز اخذها من الحديث الضعيف۔ ییٚلہِ ضعیف حدیث آسہِ، أسۍ چھِنہٕ ضعیف حدیث رَٹَن وٲلۍ، تِکیٛازِ نبی رحمت صلی اللہ علیہ وسلم فرمو، "من كذب علي متعمدا فليتبوأ مقعده من النار"۔ ییٚمۍ نبی رحمت علیہ الصلوۃ والسلامس پٮ۪ٹھ سُہ کتھ گٔنٛڈ یۄس نہٕ نبی کریم صلی اللہ علیہ وسلم ؤنمٕژ آسہِ کینٛہہ، ٹھِکان چھا جنت کِنہٕ جہنم؟ ٹھِکان چھُ جہنم۔ یہِ چھُ سہل ونُن، یہِ چھُ ممبرس پٮ۪ٹھ کھسُن سہل، اور امہِ پتن چھُ ونان خطیب، "قال رسول اللہ صلی اللہ علیہ وسلم"۔ اگر نہٕ یہِ پیغمبر کریمو فرمومُت آسہِ علیہ الصلوۃ والسلام، ژٕ گژھکھ پنُن ٹھِکانہٕ زانُن کتہِ؟ ژٕ گژھکھ ٹھِکانہٕ زانُن جہنمس منٛز۔ یہِ چھُ اہل الحدیثن ہٕنٛز خٲصیت۔ اوے چھِ اکثر ونان، دپان، ییٚتہِ پٮ۪ٹھ اہل حدیث درٛاے، صحیح ضعیف درٛاو اتی پٮ۪ٹھ، چھِنہ ونان؟ نمبر کٔژِم چھُ؟ نمبر 8۔ دوٚپُن، لا يصرف الدليل عن ظاهره بقول جمهور العلماء۔ یہِ گژھِ منہج تھاوُن یاد، کُنہِ ساتن چھِ یِم سٲنۍ عزیز بامبران۔ اہل الحدیثن ہُنٛد تہٕ منہج سلفُک مِشن تہٕ اصوٗل تہٕ ضٲبطہٕ چھُ، یوٚتَتھ اکثریت آسہِ، اکثریت چھِنہٕ أسۍ مانان کینٛہہ۔ یوٚتَتھ اکثریت آسہِ، مثلاً اگر جمہوٗر علماءن ہُنٛد کانٛہہ قول چھُ، اتھ سۭتۍ چھِ جمہوٗر علماء، مگر کینٛہہ کم قلیل علماء چھِ یتھ قولس سۭتۍ، مگر یہِ قول چھُ موافق کتھ؟ کتاب تہٕ بیٚیہِ سُنتس۔ تُہۍ کُس رٔٹِو؟ کیٛاہ رٔٹِو؟ تُہۍ چھِو ونان، نہ حض، تتہِ ٲسۍ نا پھلٲنۍ، تتہِ ہے ییٖتیٛاہ لُکھ ٲسۍ، تِم کتہِ ٲسۍ، تیٖتۍ لُکھ کتہِ آسن غلط؟ ژےٚ گژھی پنُن اصوٗل آسُن یاد، ژےٚ گژھی پنُن اصوٗل آسُن یاد کہِ ییٚمہِ جماعتُک منہج تہٕ سانہِ دعوتُک منہج چھُ، أسۍ چھِنہٕ اکثریت مانان کینٛہہ۔ اکثریتس چھُ کائناتُک رۄبن تیٚلہِ ووٚنمُت، ولكن أكثرهم لا يعقلون، لا يعلمون، ولكن أكثرهم يجهلون۔ اکثر حض چھِ جٲہِل، اکثرن چھِنہٕ عقلٕے، اکثرن چھِنہٕ علمٕے، اکثرن چھِنہٕ پَیی۔ مگر ییٚلہِ وۄنۍ کمن ہُنٛد ذِکر گوٚو، تتہِ آو وننہٕ، قليلا ما يؤمنون، قليلا ما يشكرون تہٕ تشكرون۔ ییٚتہِ آو وننہٕ کہِ شُکر کرن وٲلۍ چھِ کم، ایمان وٲلۍ چھِ کم۔ لہذا تُہۍ گٔژھِو نہٕ کُنہِ مجمس منٛز گٔژھِتھ ونٕنۍ، ہے، یتھ سۭتۍ چھِ ییٖتیٛاہ لُکھ، تیٚلہِ چھِ شاید أسی غلط۔ لہذا یہِ پنُن اصوٗل تھٲیزیو یاد۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ نمبر 9۔ دوٚپُن، لا احتیاط فيما ورد به الدليل۔ ییٚلہِ دلیٖل موجوٗد چھُ، تیٚلہِ چھا احتیاط کرُن؟ شاباش۔ احتیاط چھُ تَمہِ وِزِ ییٚلہِ نہٕ دلیٖل آسہِ۔ ژےٚ گژھی پنُن منہج آسُن معلوٗم، ییٚلہِ دلیٖل موجوٗد، تیٚلہِ چھُکھ ژٕ توتہِ ونان، بہٕ کرٕ کیٛاہ؟ بہٕ کرٕ احتیاط۔ احتیاط چھُنہٕ تَمہِ وِزِ کینٛہہ۔ ییٚتہِ چھُ روزدٔری متعلق آمُت، یُتھُے آفتاب لوسہِ، پتہٕ کیٛاہ گژھِ روزدر کرُن؟ افطار۔ ترٛٮ۪ن لیرن منٛز چھِ، ترٛٮ۪ن مرحلن منٛز چھُ آفتاب غروٗب گژھان۔ آفتاب چھُ غروٗب گژھان کٔژن مرحلن؟ ترٛٮ۪ن مرحلن۔ گۄڈٕ چھُ آفتاب یُتھُے یہِ لوسان چھُ، یہِ چھُ گۄڈٕ 25% لوسان۔ اَمہِ پتن چھُ یہِ نٮ۪صفہٕ لوسان، یہِ چھُ لیر۔ ییٚلہِ یہِ آفتاب وُنۍ کیٛاہ وَسہِ، یہِ ووٚتھ وُنۍ مُکمل بۄن، أسۍ وَنو کہِ آفتاب گوٚو غروٗب۔ اَمہِ ساتہٕ کیٛاہ پَزِ کَرُن؟ افطار۔ یہِ آفتاب غروٗب گٔژھِتھ تہِ چھِ واریاہ، تِم چھِ دَپان، نہ حض، توتہِ پیٛارو 5 مِنَٹ، خبر حض واپس ما کھسہِ، خبر واپس ما کھسہِ، توتہِ پیٛارو 5 مِنَٹ۔ دلیٖل چھِ، یوٚتَتھ دلیٖل آسہِ، تَتَتھ چھُنہٕ احتیاط۔ نبی رحمت صلی اللہ علیہ وسلم فرموو، ییٚلہِ آفتاب یَپٲرۍ کھوٚت تہٕ یَپٲرۍ لوسہِ، فقد افطر الصائم، روزدَرَس پَزِ تَمہِ ساتہٕ کیٛاہ کَرُن؟ افطار۔ لہذا تۄہہِ گژھِ پَنُن اصوٗل تہٕ منہج آسُن یاد۔ بیٚیہِ گژھِ تھاوُن یاد اہل الحدیثن ہُنٛد منہج۔ دَپان، یِم لُکھ، یِم چھِ یِوان پرٛزناونہٕ حق سۭتۍ۔ کَمہِ سۭتۍ؟ حق سۭتۍ چھِ لُکھ یِوان پرٛزناونہٕ۔ حق چھُنہٕ لوٗکو سۭتۍ یِوان پرٛزناونہٕ کینٛہہ۔ یہِ آوا سمجھ؟ لُکھ چھِ یِوان پرٛزناونہٕ کَمہِ سۭتۍ؟ حق چھُنہٕ یِوان لوٗکو سۭتۍ پرٛزناونہٕ کینٛہہ۔ ژٕ وٕچھکھ کُنہِ مسجد منٛز، یَتھ مجمس منٛز چھِ نفرس 200، 300 وغیرہ، کُنہِ مسجد منٛز آسن 1000۔ حق چھا 1000 کِنہٕ حق چھُ 300؟ ژٕ گژھکھ نہٕ اَتُتھ وَنُن یہِ کینٛہہ۔ حق چھُ، یہِ لُکھ چھِ یِوان پرٛزناونہٕ حق سۭتۍ تہٕ حق چھُنہٕ یِوان پرٛزناونہٕ لوٗکَن ہٕنٛدِ اکثریت سۭتۍ کینٛہہ۔ بیٚیہِ گژھِ تھاوُن پَنُن یہِ منہج تہٕ اصوٗل یاد، سُہ گوٚو الوسطیت فی الدین۔ دیٖنَس منٛز گژھِ مُسلمان روزُن معتدل۔ عدلَس چھِ کٲم ہیٚنۍ، اعتدالَس چھِ کٲم ہیٚنۍ۔ ییٚتہِ چھِ اکثر مُسلمان غلوٕکۍ گژھان شِکار۔ غلو چھُنہٕ اِسلامَن مونمُت کینٛہہ۔ ییٚتہِ وۄنۍ کانٛہہ مُسلمان، بہٕ حض پَرٕ خۄفتن نٮ۪ماز أکسٕے زنٛگہِ پٮ۪ٹھ، مےٚ حض دی اللہ تعالیٰ زیادٕ اجر۔ أمِس دِیا اللہ تعالیٰ زیادٕ اجر؟ یہِ چھُ غلو۔ کانٛہہ شخص وَنہِ، ہے، جمعہ دۄہ چھُ، اَز حض چھُ زبردست تاپھ، بہٕ حض بیٚہمہٕ نیٚبرٕ کنہِ نٔنِس تاپس، أتی بوزٕ بہٕ مولوی صٲبُن خطبہٕ، بیٚیہِ پَرٕ بہٕ نٮ۪ماز نیٚبرٕ کنہِ، مےٚ میلہِ زیادٕ اجر تہٕ ثواب۔ أمِس میلیا زیادٕ ثواب؟ نہ۔ دیٖنس منٛز نہ چھُ افراط تہٕ نہ چھُ تفریط۔ أسۍ گژھو نہٕ افراط و تفریطٕکۍ شکار گژھٕنۍ کینٛہہ۔ اوے چھِ واریاہ لُکھ تِم، یِم زن پیغمبر کریم علیہ الصلوۃ والسلام، یُس زن حب نبی چھُنہ، پیغمبر کریمس سۭتۍ محبت، اتھ منٛز تہِ چھُنہٕ غلو کرُن۔ تۄہہِ منٛز کٔمۍ کٔمۍ چھُ حج تہٕ عمرہ کوٚرمُت؟ شاباش۔ تَلہٕ حض، اتھ تُلِو تھوٚد، ییٚمۍ ییٚمۍ حج عمرہ کوٚرمُت چھُ۔ الحمدللہ، اللہ تعالیٰ دِیِن دُبارٕ توفیق۔ یِم نہٕ وُنہِ وٲتمٕتۍ، تِمن تہِ دِیِن اللہ تعالیٰ توفیق۔ یِم آسن مسجد نبویس منٛز ژامٕتۍ، ییٚلہِ باب السلام کِنۍ چھِنہ اندر اژان سلام کرنہِ، تَتُتھ چھُ دِل وَنان قبرِ مُبارکَس پٮ۪ٹھ، یوٚتُتھ نیرٕ ہا نہٕ بہٕ کینٛہہ۔ ہے، کَمہِ جایہِ پٮ۪ٹھ اوٚننَس بہٕ رۄبَن تُلِتھ، واتنوونَس نزدیٖک قبرِ مُبارکَس رسوٗلِ رحمت علیہ الصلوۃ والسلام۔ مگر تَتُتھ تہِ گژھِ نہٕ مُسلمان پَتہٕ غلوُک شِکار گژھُن کینٛہہ، تَتُتھ تہِ چھُنہٕ غلو کَرُن کینٛہہ۔ اَوَے چھُ واریاہو لوٗکو غلو کوٚرمُت، تِمو چھُ پیغمبر کریم سٕنٛز ذات، ذاتِ مُبارکہ، تِمو چھُ تٔمِس سُہ درجہٕ دیُتمُت، تِم درجہٕ نِش تھوٚد کھٲلمٕتۍ، یُس تٔمِس درجہٕ اوس دیُتمُت کائناتٕکۍ رۄبن حضرت اللہ جل۔ دوٚپُن، وہی جو مستوی عرش تھا خدا ہو کر، وہی جو مستوی عرش تھا خدا ہو کر، یعنی اللہ تبارک و تعالی، اتر پڑا مدینے میں مصطفیٰ ہو کر۔ یہِ کوٗتاہ غلو چھُ، یہِ کوٗتاہ غلو چھُ۔ ہاں، پتہٕ چھُ وَنان شٲعر، دَپان، شریعت کا ڈر ہے نہیں تو میں کہہ دوں۔ ہپٲرۍ چھُ وَنان، مےٚ چھُ شریعتُک ڈر۔ ہپٲرۍ چھِ نِوان کَتھ تہِ ؤنِتھ، دَپان، شریعت کا ڈر ہے نہیں تو میں کہہ دوں۔ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ۔ دَپان، خدا خود رسول خدا بن کے آیا۔ یہِ چھا غلو کِنہٕ نہٕ؟ اور أمۍ سۭتۍ چھِ پتہٕ پتہٕ وغیرہ، اور اَتھ کُن گژھِ نہٕ، تُہۍ گٔژھِو نہٕ مرعوب گژھٕنۍ کینٛہہ۔ کانٛہہ عٲلِم آسہِ واز پران، کُنہِ ساتَن چھُنہ، عٲلِم چھُ بشر، یہِ چھُنہٕ ہیٚرِ ووٚتھمُت کینٛہہ، غلط چھُ گژھان۔ اور بعض اوقاتَن چھُکھ تُہۍ وٕچھان تہِ لُکھ، تِم چھِ أنٛدۍ أنٛدۍ آسان، یُتھُے مولوی صٲب کانٛہہ کَتھ وَنان، ڈایلاگ تہِ منٛزٕ وَنہِ، لُکھ کیٛاہ کَران؟ لُکھ کیٛاہ کَران؟ سبحان اللہ۔ کُنہِ ساتَن چھُ أمِس مولوی صٲبٕنۍ کَتھ آسان بَڑٕ غیر معقوٗل، سُہ چھُنہٕ عقل کَران بالکل تہِ تسلیٖمٕے۔ ہے، مولوی صٲبَن ترٛٲو کۄکرَس کُن نظر، تٔمِس آسہِ نہٕ، سُہ آسہِ أڑجے آسان، یا نظر پیٚیہِ أڑجَن کھوٚت ماز پانَے، یہِ چھُنہٕ عقل تہِ مانان کینٛہہ۔ مگر یِم لُکھ أنٛدۍ أنٛدۍ بِہِتھ، یِم کیٛاہ وَنان؟ یِم چھا صحیح وَنان کِنہٕ غلط؟ ہاں؟ مےٚ چھُ باسان، یِم چھِ صحیح وَنان۔ یُس یِہٕنٛدِ زیٚوِ منٛز سبحان اللہ چھُنہ نیران، یہِ چھُ یِمَن کَڑناوان کُس؟ اللہ تبارک و تعالیٰ۔ یِم لُکھ تہِ چھِ وَنان، یہِ مولوی صٲب وَنان، اَمہِ نِش چھُ پاک ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ لہذا پَنُن منہج، یہِ پَنُن آیین، یہِ پَنُن ضوابط تہٕ پَنٕنۍ اصوٗل تہٕ پَنٕنۍ قواعد، یِم کٔرِو سمجھنٕچ کوٗشِش۔ بہٕ تھاوٕ اُمید، انشاءاللہ، یَتھ منہج سلفس گٔژھِو تُہۍ آبیٲری کرنہٕ خٲطرٕ تیار۔ کروا انشاءاللہ؟ یَتھ پٔتۍ کِنۍ یۄس قۄربٲنی سانٮ۪ن اسلافن ہٕنٛز چھِ، کُنہِ ساتَن چھِ أسۍ یِمن بُزرگن نِش بیٚہوان، اور ییٚمہِ ساتَن أسۍ یِمن پننٮ۪ن اسلافن ہُنٛد چھِنہ بوزان، بَڑٕ چھُ اِنسانس دِل خۄش گژھان یِمن اسلافن ہُنٛد یہِ ذِکر بوٗزِتھ۔ پھلٲنۍ ساتن اوس مُبارکی صٲب رحمتہ اللہ علیہ، تٔمۍ کٔر یِتھ پٲٹھۍ عمل۔ پھلٲنۍ ساتن اوس مولوی نوٗر صٲب، تٔمۍ کٔر یِتھ پٲٹھۍ عمل۔ پھلٲنۍ ساتن اوس غلام، یہِ حض یہِ مولانا طاہری صٲب، عبدالرشید طاہری صٲب رحمتہ اللہ علیہ، تٔمۍ حض کوٚر تَمہِ ساتن یِتھ پٲٹھۍ۔ اور مولانا عبدالرشید طاہری صٲبس کٔرِن کائناتُک رۄب مغفور و مرحوم، باقین اسلافن سانٮ۪ن سان۔ تٔمۍ سُنٛد سُہ دستخط، تٔمۍ سُنٛد سُہ ہینڈ رایٹِنگ، سُہ چھُ بے مثال، سُہ چھُ لاجواب۔ تۄہہِ آسِوٕ بوٗزمُت، مولانا سون اُستاد محمد رمضان بُزلوی المدنی حفظہ اللہ، تِم تہِ چھِ بیمار روزان۔ اللہ تعالیٰ کٔرِن تِمن تہِ شفایہِ کامل، شفایہِ عاجل کٔرِنکھ عطا۔ ییٚمہِ ساتَن تِم الکلیہ سلفیَس منٛز مُلٲزِم چھِنہ لٔگۍمٕتۍ، تٔمۍ سُنٛد آرڈر چھُ طاہری صٲبن پننہِ اتھٕ سۭتۍ لیوٚکھمُت، مگر ہینڈ رایٹنگ چھِ یِژھ، مےٚ چھُنہٕ باسان، مےٚ چھِنہٕ وُنہِ تِژھ ہینڈ رایٹنگ نظرِ گٔمٕژ۔ یہِ مولانا طاہری صٲب رحمتہ اللہ علیہ یتھ منہجس آبیٲری کرنہٕ خٲطرٕ، یِمن سانٮ۪ن اسلافن ہٕنٛز پٔتۍ کِنۍ کاوِش، یِم وٕنکیٚنس حیات، یِم وٕنکیٚنس زِندٕ، یِم تہِ چھِ کاوِش کران، یِم تہِ چھِ محنت کران۔ اور ساروی کھۄتہٕ زیادٕ ذمہٕ دٲری ضلع کۄلگٲمِس منٛز یہِ منہج، یہِ پنُن دعوت، یہِ قرآن و سنت، یہِ چھِ برونٛٹھ پکناونٕچ کوٗشِش کرٕنۍ، گرٕ گرٕ واتناونٕچ کوٗشِش کرٕنۍ۔ نماز، روزٕ، زکوٰۃ، حج، اتہِ گژھن چیٖز آسٕنۍ زٕ ملحوظ نظر، اکھ گژھِ آسُن قال اللہ، بیٚیہِ گژھِ آسُن قال رسول اللہ صلی اللہ علیہ وسلم۔ عمل کروا انشاءاللہ؟ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ نتہٕ اگر تُہۍ اسلافن ہٕنٛز کتھ کٔرِو، معنی صحابہ کرام رضوان اللہ علیہم اجمعین، تتہِ کۭژاہ مثال ونہٕ بہٕ، تیٚلہِ چھِ راتھ اَسہِ درکان۔ ییٚلہِ ژٕ صحابہ کرامن ہُنٛد سُہ محنت وٕچھکھ، سُہ مشقت وٕچھکھ، تہٕ پیغمبر کریمن ہُنٛد آلو وٕچھکھ علیہ الصلوۃ والسلام، تہٕ صحابہ کرامن ہُنٛد لبیک وٕچھکھ۔ پگاہ آسہِ ضلع کۄلگٲمِس منٛز بیٚکِس جایہِ پروگرام، تتہِ گژھِ نہٕ ونُن مین ٹاونُک نفر، نہ حظ، بہٕ چھُس مین ٹاونس منٛز بسان، بہٕ کتہِ گژھٕ وٕنکیٚنس تور؟ مےٚ چھُ وٕنکیٚنس یتھ مجمس منٛز 5 کلومیٹر گٔژھِتھ چھِ ییٚتہِ نفر وٕنکیٚنس موجود، 10 کلومیٹر چھِ گٔژھِتھ وٕنکیٚنس یتھ مسجد شریفس منٛز افراد موجود۔ یہِ چھُ بس امہِ موٗجوٗب، اسہِ چھُ محبت تتھ دعوتس سۭتۍ، یُس محبت اوس یتھ دعوتس سۭتۍ رسول رحمت علیہ الصلوۃ والسلامن، بیٚیہِ سانٮ۪ن اسلافن تہٕ صحابہ کرامن رضوان اللہ علیہم اجمعینن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ رب کٔرِن اَسہِ سارنٕے کامیاب و کامران۔ یتھ مجمس تہِ تھٲیِن سلامت حضرت اللہ جل شانہ جل ذکرہ۔ اسلافن ہٕنٛز محنت پٔرۍزیو، صحابہ کرامن ہٕنٛز عظمت صحابہ چھُو تُہۍ بوزان، اور سون دعویٰ چھُ زیادٕ پہم۔ وٕنکیٚنس چھِ عظمت صحابہ کانفرنس چھِ گژھن واجِنۍ انشاءاللہ ضلع اسلام آبادس منٛز تہِ، امہِ پتن چھِ یتھ حظ بٹہٕ مالنِس منٛز تہِ عظمت صحابہ کانفرنس گژھن واجِنۍ۔ واقعی ییٚلہِ انسان صحابن ہٕنٛز سیرت چھُنہ پران، تتہِ چھُنہٕ پتہٕ راتس آرام یِوان۔ حقیقت چھُ واللہ، یِم میٲنۍ یِم عزیز لۄکٕٹۍ لۄکٕٹۍ صحابہ کرامن ہٕنٛز سیرتس پٮ۪ٹھ أنۍزیو مستند کانٛہہ کتاب، سُہ پٔرۍزیو تُہۍ۔ تُہۍ وٕچھِو ایمانس کوٗتاہ چھُ ہُرٮ۪ر کران حضرت اللہ جل شانہ۔ ییٚلہِ صحابہ کرامن ہٕنٛز سیرت چھُ پران، تُہۍ چھِو پننٮ۪ن بچن یورٕ گٔژھِتھ گرِ نہ ساونہٕ موٗجوٗب، ساونہٕ موٗجوٗب چھِو تُہۍ یورٕ گٔژھِتھ پننہِ لۄکٕٹۍ لۄکٕٹۍ بچہِ یِم آسان چھِ ماجٮ۪ن کورٮ۪ن تہِ، دپان چھِو ژھۄپہٕ کر نتہٕ یی دارِ کِنۍ۔ یہِ ونان چھا کِنہٕ نہٕ؟ ژھۄپہٕ کر نتہٕ یی دارِ کِنۍ۔ کُنہِ ساتن چھُ مول ونان پننِس بچس شۄنٛگنہٕ موٗجوٗب، ساونہٕ موٗجوٗب، أمِس چھِ ونان کُنہِ ساتن نہ تِمن ڈرامہن ہٕنٛز دٔلیٖل یِمن نہٕ کانٛہہ ثبوٗتا چھُ۔ کاش یہِ مول أمِس بچس کنس منٛز ترٛایہِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم سیرت طیبہ۔ کاش یہِ موج أمِس پننہِ بچی ونہِ ہا کہِ حضرت عائشہ صدیقہ رضی اللہ عنہا کۄس کوٗر ٲس، حضرت خدیجۃ الکبریٰ کۄس کوٗر ٲس، حضرت حفصہ کۄس کوٗر ٲس، حضرت سودہ تہٕ زینب کۄس کوٗر ٲس، حضرت رقیہ تہٕ ام کلثوم کۄس کوٗر ٲس۔ ییٚلہِ سانٮ۪ن کورٮ۪ن پننٮ۪ن اسلافن تہٕ صحابیاتن ہٕنٛز سیرت معلوم گژھِ، تیُتھُے کردار دی تِمن تیٚلہِ حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ سانٮ۪ن یِمن گوٚبرن تہٕ عزیزن پننٮ۪ن صحابہٕ صٲبن تہٕ اسلافن ہٕنٛز سیرت معلوم گژھِ، تِمن تہِ دی سُے کردار تیٚلہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ رب کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ رب کٔرِن تۄہہِ سارنٕے۔ ٲخرس پٮ۪ٹھ کرو أسۍ دعا، کروا انشاءاللہ؟ تِکیازِ واریاہو چھُ حُکم کوٚرمُت اَسہِ دعا کرنُک۔ دعا کرن وول، منگن وول چھُ پننِس پانس متعلق کٲفی زانان کہِ بہٕ چھُس کٲفی زیادٕ کمزور، مگر اُمید چھِ مےٚ یہِ، یِم بہٕ یتھ مسجد شریفس منٛز سفید ریش وٲلۍ پنٕنۍ یِم بُزرگ چھُسکھ وٕچھان، اگر یِم آمیٖن کرن، ضروٗر کرِ قبوٗل ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور یہِ چھِ مےٚ پَے کہِ رۄب چھُ اَسہِ پٮ۪ٹھ پردٕ کٔرِتھ۔ کٔرِتھ چھا؟ اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن۔ اگر سانٮ۪ن ٲبن پٮ۪ٹھ پردٕ تُلہِ نا کایناتُک رۄب تھوٚد، تیٚلہِ چھِنہٕ أسۍ اکھ أکِس بُتھ دِنۍ لایق، تیٚلہِ چھِنہٕ اکھ أکِس روے ہاوٕنۍ لایق کینٛہہ۔ مگر یہِ کوٗتاہ غفور الرحیٖم رۄب چھُ، یُس ییٖژاہ پننِس بندٕ سٕنٛز غلطی وٕچھِتھ تہِ چھُ أمۍ سٕنٛدٮ۪ن ٲبن کیٛاہ کٔرِتھ؟ پردٕ کٔرِتھ۔ أمۍ سٕنٛدٮ۪ن ٲبن پردٕ کٔرِتھ۔ اَوَے کرییو موسیٰ علیہ السلامن تہِ رۄبس زارٕ پار، دوٚپنس، اے اللہ، قحط سٲلی ؤژھ، وۄنۍ ترٛاو تہِ روٗد، رحمتہِ باران ترٛاو۔ اللہ تعالیٰ اوس موسیٰ علیہ السلامس سۭتۍ کیٛاہ کران؟ کلام۔ أمِس چھُ ونٲنی موسیٰ کلیم اللہ۔ دوٚپنس، اے موسیٰ، پننِس قومس کر اعلان، چانہِ قومہٕ منٛز نہٕ سٲری کینٛہہ، اکھ چھُے پٔتمیو 40 ؤریو پٮ۪ٹھ نافرمٲنی کران۔ کٔژو ؤریو؟ 40 ؤریو۔ اکھ نفر، موسیٰ علیہ السلام سُنٛد قوم کوٗتاہ بوٚڑ قوم اوس۔ اکھ نفر چھُے پٔتمیو 40 ؤریو پٮ۪ٹھ میٲنۍ نافرمٲنی کران۔ ژٕ وَن قومس نافرمٲنی مہٕ کٔرِو۔ دوٚپنَس، اے اللہ، یوٗتاہ بوٚڑ قوم چھُ مےٚ، اگرے بہٕ وَنہٕ، سُہ کَتہِ حض بوزِ؟ دوٚپنَس، وما علینا، ہاں، ژٕ وَن، واتناوُن چھِ میٲنۍ کٲم۔ موسیٰ علیہ السلامن کوٚر پننِس قومس آلو، قوم کوٚرُن جمع۔ دوٚپنَس، ہے، روٗد چھُنہٕ پٮ۪وان اَمہِ موٗجوٗب، میانہِ قومہٕ منٛز چھُ اکھ شخص یُس زن پٔتمیو 40 ؤریو پٮ۪ٹھ چھُ رۄب سٕنٛز نافرمٲنی کران۔ یا تہِ نیٖرِو سُہ میانہِ قومہٕ منٛز، نتہٕ کٔرِن سُہ رجوع اللہ تبارک و تعالیٰ ہس کُن۔ مےٚ وَنیٛاو رۄبس، مےٚ وَن تہٕ تٔمِس شخصہٕ سُنٛد ناو، بہٕ کڑن سُے یوت۔ مگر رۄبن کوٚر تٔمِس شخصس پٮ۪ٹھ پردٕ۔ یُتھُے أمۍ شخصن بوٗز، سُہ تہِ اوس أتھۍ مجمس منٛز، دوٚپُن، نہ، یہِ شیٚچھ، یہِ آواز، یہِ ناد چھُنہٕ باقین کینٛہہ، یہِ کٔمِس چھُ؟ یہِ چھُ مےٚ ناد۔ یہِ چھُ کلہٕ بۄن کُن تھٲیِتھ پران، استغفر اللہ۔ یہِ چھُ رۄبس منٛگان 40 ؤرین ہٕنٛدٮ۪ن گۄنہن کیٛاہ؟ معٲفی۔ وۄنۍ چھُ یہِ معٲفی منٛگان، وۄنۍ چھُ قوم أتی۔ اللہ تبارک و تعالیٰ ہن کوٚر آسمان اوٚبُر آلو تہٕ روٗد چھُ پٮ۪وان۔ یُتھُے روٗد پیوٚو، رحمتِ باران پیوٚو، موسیٰ علیہ السلامن ووٚن بیٚیہِ رۄبس، دوٚپنس، اے اللہ، وۄنۍ رحمتِ باران پیوٚو، وۄنۍ پیوٚو روٗد تہِ، وۄنۍ وَن تم سُہ کُس اوس، سُہ شخص یُس پٔتمیو 40 ؤریو پٮ۪ٹھ غلط اوس کران، گُناہ اوس کران۔ أمِس چھُ اللہ تعالیٰ فرماوان، دوٚپنس، اے موسیٰ، ییٚمِس مےٚ 40 ؤرین پردٕ کوٚر غلطی کرنس پٮ۪ٹھ، وۄنۍ ییٚلہِ تٔمۍ مےٚ معٲفی مٔنٛج، وۄنۍ کتہِ تُلہٕ بہٕ تٔمۍ سُنٛد سُہ پردٕ تھوٚد؟ یہِ چھُ کائناتُک رۄب۔ رۄبس کرو أسۍ زارٕ پار، رۄبا، یہِ قوم یُس چھُ سانہِ وادی ہُنٛد قوم، ییٚتہِ چھُنہٕ اکھ نفر حض غلط کینٛہہ۔ ییٚتہِ چھِ أسۍ اتھ نایہِ منٛز سٲری سوار۔ پروردگارا، أسۍ ونو کہِ صالحیت چھنہٕ ختم کینٛہہ، نیک لُکھ تہِ چھِ موجود، نیک لُکھ تہِ چھِ موجود۔ رۄبا، اگر اسہِ کانٛہہ عٲب چھُ، اگر اسہِ کانٛہہ غلطی چھِ، رۄبا، سُہ کر درگُزر، سٲنۍ گُناہ کر معاف، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف۔ پروردگارا، یتھ